وأورثنا الكتاب الذين اصطفينا من عبادنا فمنهم ظالم لنفسه ومنهم مقتصد ومنهم سابق بالخيرات. أما بعد، وقال النبي صلى الله عليه وسلم: والله يعطي وأنا قاسم. آمنت بالله، صدق الله مولانا العلي العظيم. منور میری آنکھوں کو میرے شمس و ضحیٰ کر دے۔ منور میری آنکھوں کو میرے شمس و ضحیٰ کر دے، غموں کو دھوپ میں وہ سایہ زلفِ دوتا کر دے۔ جہاں پانی عطا کر دے، بری جنت ہبہ کر دے۔ جہاں پانی عطا کر دے، بری جنت ہبہ کر دے۔ نہ بے مختار کل ہے جس کو جو چاہے عطا کر دے۔ منور میری آنکھوں کو میری شمس و ضحیٰ کر دے۔ جہاں میں ان کی چلتی ہے، وہ دم میں کیا سے کیا کر دے۔ جہاں میں ان کی چلتی ہے، وہ دم میں کیا سے کیا کر دے۔ زمین کو آسماں کر دے، ثریا کو ثریٰ کر دے۔ زمین کو آسماں کر دے، ثریا کو ثریٰ کر دے۔ منور میری آنکھوں کو میری شمس و ضحیٰ کر دے۔ فضا میں اڑنے والے یوں نہ اترائے ندا کر دے۔ فضا میں اڑنے والے یوں نہ اترائے ندا کر دے۔ وہ جب چاہے جسے چاہے اسے فرماں روا کر دے۔ وہ جب چاہے جسے چاہے اسے فرماں روا کر دے۔ منور میری آنکھوں کو میرے شمس و ضحیٰ کر دے۔ وصلى الله على سيدنا مولانا محمد وعلى آله وأصحابه وأزواجه وذريته وأهل بيته وأولياء أمته وعلماء أهل السنة وأولياء الطريقة أجمعين إلى يوم الدين. اللهم اغفر لي في غسل يوم الجمعة. اللهم اغفر لي في هذا يوم الجمعة. اللهم لكل داء ودواء وكل علة ومرض وشفاء. اللهم اغفر لي وارحم لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطيئات. اللهم ارزقني رزقا حلالا طيبا كريما واسعا. اللهم إني أعوذ بك من عذاب جهنم ومن عذاب القبر ومن فتنة المسيح الدجال ومن فتنة المحيا والممات. آمين برحمتك يا أرحم الراحمين. آمين يا رب العالمين. واجب الاحترام امام صاحب مسجد ہذا، دیگر اراکین اوقاف اسلامیہ، بزرگان دین ملت، شفقتس لائق ٹاٹھیو حفاظ کرامو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ جزاکم اللہ و احسن الجزاء فی الدارین۔ تمام تعریف تہٕ تمہید خدائے وحدہ لا شریکس کُن، ییٚمۍ بابرکت خدایَن، کمال باکمال خدایَن أسۍ وٕنکٮ۪ن ییٚتٮ۪ن بابرکت مجلس اندر یوم جمعہ کِس موقعس پٮ۪ٹھ جمع کٔرۍ۔ بعد بحمد أسۍ بے شمار درود و سلام بر ذات آقائے نامدار سرور کل مکان جناب احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه۔ آز چھُ ماہ محرم الحرام 15ہِم تٲریٖخ چھُ آز۔ بہرحال، آز چھُ تِم ایام یتھ زن وقتہٕ زن پتہٕ کوفہٕ کیو بازرو اندر، تمہِ پتہٕ رواں دمشقس کُن اسیرینِ کربلا ٲسۍ۔ یِم تۄہہِ واقعات بوٗزمٕتۍ چھِو، یِم واقعات ہسٹری اندر رونما سپدیمٕتۍ چھِ، تِم چھِ واریاہ دردناک، واریاہ خوفناک، واریاہ یِم زن توٲریٖخی اعتبار انسان سوز واقعات چھِ۔ مگر چونکہ یُس اتھ خاندانس، یُس اتھ قٲفلس سردار چھُ، یُس اتھ غمگسار چھُ سٲرسٕے اُمتس سۭتۍ سۭتۍ، تہٕ سُہ چھُ سُہ پیغمبر، ییٚمِس پیغمبرس رۄبِ کائناتن فرموو کہِ وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ۔ مےٚ ہسا کوٚرُے ژےٚ یا رسول صٲب بہتریٖن خلقِ عظیٖم عطا۔ یہِ خطاب آو نہٕ کٲنٛسہِ پیغمبرس عطا کرنہٕ۔ خلق، خلقِ اخلاق کوٚروٕ تۄہہِ اَسہِ عطا۔ تہٕ بہرحال، سُہ چھُ سورُے سراپا قرآن، وٮ۪ژھنَے وٮ۪ژھنَے مُختٔلِف آیہِ مُفسِرو، مُجتہدو، علماء، فقہاو کوٚرمُت اَتھ پٮ۪ٹھ محنت مشقت۔ کم و بیش 400 جاین چھُ قرآنِ حکیٖمس اندر، ییٚتٮ۪ن زن حضوٗر سٕنٛدۍ خطابات، القابات چھُ رۄبِ کائنات دۄہراوان اَکہِ آیہِ بیٚیہِ آیہِ۔ چونکہ یُس زن حضوٗر صلی اللہ علیہ وسلم سُنٛد یِہنٛدِس اہلس سۭتۍ، یِہنٛدٮ۪ن اولادن سۭتۍ یُس زن واقعہ سپدیو رونما، تَمہِ پتہٕ ییٚمِچ زن پیشن گویی ابتدانٕے ٲس حضوٗرن کٔرمٕژ کہ الخلافة من بعدي 30 سنة ثم تكون ملكا۔ اکھ زمانہ واتہِ 30 ؤرۍ پتہٕ کہِ مےٚ پتہٕ گژھن لُکھ ملوکیتس شکار، خلافت روزِ نہٕ، اکے ایجنڈا روزِ نہٕ کینٛہہ، اکے حٲکِم روزِ نہٕ کینٛہہ۔ ہسا سپدِ تمہِ ساتہٕ، ییٚمہِ ساتہٕ زن اکھ مرد اکھ نیرِ، اکھ جوان اکھ یِیہِ، یُس زن آسہِ فی بنی امیہ، بنی امیہ قومُک، ویقال لہ اسم یزید، تٔمِس آسہِ ناو یزید۔ تہٕ مگر چوٗنٛکہِ یِم چیٖز مد نظر تھٲیِتھ، کیٛازِ ہزار فرسخوں کی چنا چنی بدلی ہے، نبی کی بات نہ بدلی ہے نہ بدل سکتی ہے، بلکہ حضور صلی اللہ علیہ وسلم سٕنٛدِ کلامِ مبارک سۭتۍ بدلیو قرآنُک فلسفہٕ تہِ۔ ییٚمہِ آیہِ کرو أسۍ، یِتھ پٲٹھۍ تۄہہِ بوٗزمُت چھُ واقعہ، تٔمۍ یہوٗدِ أکِس ہیوٚت حضور صلی اللہ علیہ وسلمو اوٗنٹ، پتہٕ دِتِنَس پونٛسہٕ، پتہٕ لوٚگ أمۍ نیاے، ہے، ژےٚ ہسا دِتۍ مےٚ۔ صحابہٕ ٲسۍ بے شُمار، تِم گٔے جمع، تِمو دوٚپ، ہے، زٕ نہٕ، تُہۍ چھِو زٕ شہادت دَپان گژھِ نہٕ آسٕنۍ، ژٕ ہاو سا اَکٕے شہادت۔ تہٕ بالآخر آو پتہٕ صحابہِ رسولو اندر، یِمو زن ظٲہری طور یہِ ٲس نہٕ پتہ ہٕے واقعہ کیٛاہ چھُ، اَتہِ وُچھُکھ یِتھ پٲٹھۍ سپدان گفتگو، أمِس یہوٗدِس دوٚپُکھ، بہٕ ہسا چھُے ژےٚ گواہ۔ یہِ اوس حضرت خزیمہ رضی اللہ تعالیٰ عنہ۔ تہٕ حضور صلی اللہ علیہ وسلم فرموو تَمہِ پتہٕ کہِ ییٚتٮ۪ن زٕ گواہ لگان چھِ، تَتٮ۪ن چھِ حضرت خزیمہ رضی اللہ تعالیٰ سٕنٛز اَکٕے گواہی کٲفی۔ گوٚو، حضور سٕنٛدِس اَتھ چیٖزَس پٮ۪ٹھ بدلیو فٲصلہٕ تہِ۔ لہذا حضور سُنٛد دہنہِ پاک یہِ درٛاو، یہِ ہیٚکہِ نہٕ کانٛہہ کَتھ بدلِتھ کینٛہہ۔ تِمو ووٚن، یزیدی کر یی 30 وُہٕرۍ۔ تہٕ یہِ ووٚنُکھ برونٛہٕے کہِ تَمہِ پَتہٕ گژھِ ملوٗکیت، یہِ حظ یہِ، لُکھ گژھن ڈایوٲرٹ علاقہٕ وایز۔ تہٕ فتنن ہُنٛد انبار نیرِ اَمہِ پتہٕ۔ مگر چوٗنٛکہِ وۄنۍ اَتہِ پٮ۪ٹھ 60 یا 61 ہجری پٮ۪ٹھ ییٚلہِ أسۍ وٕنیُک تام وٕچھو، 1447 ہجری گٔے۔ گوٚو، 1400 اگر أسۍ بیٚیہِ صرف والو 13 ؤری، گوٚو 1387 یہِ حظ یہِ 87 ؤری گٔے تَنہٕ، یَنہٕ یہِ واقعہ گوٚو۔ تَتہِ پٮ۪ٹھ کوتاہ آسہِ دُنیاہَس منٛز فتنہٕ برپا گوٚمُت، سُہ چھِ أسۍ وٕچھان۔ مگر چوٗنٛکہِ ییٚتہِ اَسہِ یہوٗد یا نصران چھُ مُشترکہٕ دُشمن، مُشترکہٕ چھُ أمِس اَسہِ سۭتۍ محض یِہوٚے چیٖز اختلاف کہِ یِم ہسا چھِ حضور صلی اللہ علیہ وسلم سُنٛد چرچہٕ عام کران، یِم ہسا چھِ نعوذ باللہ من ذالک بنی اسرائیلس خلاف، ییٚلہِ زن بنی اسرائیلس خلاف چھُنہٕ یہِ اُمت کینٛہہ، بلکہِ بنی اسرائیل اوس پنُن أکِس وقتس منٛز تِہُنٛد قوم، تِہُنٛد یہِ حظ یہِ شریعت، تِہِنٛدۍ قوانین، تتھ منٛز آو یعقوب علیہ السلامس پٮ۪ٹھ برابر عیسیٰ روح اللہس تام، تِہنٛزِ والدہ محترمس تام، قومِ بنی اسرائیلُک چلیو سلسلہ۔ أتھۍ چیٖزٕ سۭتۍ چھُ کہِ اَمہِ پتہٕ ہسا گوٚو منقطع، یہِ چھُنہٕ ماننہٕ خٲطرٕ تیار کینٛہہ۔ 573، بعض رِوایتن منٛز یا 350 ؤری گٔے یتھ درمیان کانٛہہ پیغمبر آو نہٕ دُنیاہس کینٛہہ۔ تَمہِ پتہٕ آو حضور صلی اللہ علیہ وسلم دُنیاہس۔ مگر ییٚلہِ حضور صلی اللہ علیہ وسلمو اعلانِ نبوت کوٚر، اوٚتانۍ اوس اعلانِ نبوتس تام عام لُکن سۭتۍ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ پنٕنۍ زندگی مبارک بسر کران حضور صلی اللہ علیہ وسلم۔ تَمہِ پتہٕ ییٚلہِ یِمو اعلانِ نبوت کوٚر تہٕ دُشمن گٔے کھڑا۔ اَمہِ پتہٕ گٔے چیلنجز کھڑا۔ ابو جہل مردار موٚرُے، مکہٕ منٛز کوٚڑُن رسول اللہ۔ خزانہٕ أنٛدرَے کوٗتاہ ژھُنُے، قاتلس تِہنٛدِس رحمت اللہ۔ یعنی گرِ اوس خزانہٕ، گرے اوس سورُے۔ خداے سُنٛد نبی برحق صلی اللہ علیہ وسلم، یُس زن سورُے کائناتُک لُبِ لُباب چھُ، فإنك بأعيننا۔ رۄب سٕنٛدٮ۪ن چشمن منٛز اگر چھُ کینٛہہ، سورہ طور کہِ حوالہٕ، سُہ چھُ حضور صلی اللہ علیہ وسلم ذاتِ مبارک۔ مگر یہِ تہِ ژھُن تٔمۍ گرِ کٔڑِتھ۔ کمہِ سۭتۍ؟ ییٚلہِ اعلان کوٚر أمۍ نبوتُک، کیٛاہ سا، قولوا لا الہ الا اللہ تفلحوا، لا الہ الا اللہ چھُ پیغام، یِیِو سا اتھ کُن، انی، بہٕ ہسا چھُسو سُہ یُس تۄہہِ کُن آو رسول بنٲوِتھ سوزُن، الیکم جمیعا، رسولا بناونہٕ سوزُن سارنٕے۔ اتھ پٮ۪ٹھ گٔے سٲری ناراض تہٕ ووٚتھ نیاے۔ کینٛژس وقتس درٛاو، خیال کٔرِو تُہۍ، حضرت رسول کائنات صلی اللہ علیہ وسلم دعوت دین دِنہٕ پتہٕ ییٚلہِ یِمو دوٚپُس، "ہے، ژےٚ کیٛاہ لوگُتھ نوٚوُے وَنُن؟ ژےٚ کیٛاہ کتھا لٲجِتھ نوٚوُے کرٕنۍ؟" حضور صلی اللہ علیہ وسلم فرموو، سورہ یونس چھُ گواہ، فقد لبثت فیکم عمرا من قبلہ افلا تعقلون۔ کیٛاہ تۄہہِ وٕچھوٕ نہ میٲنۍ زندگی 40 ؤرین مےٚ کِتھ پٲٹھۍ گُزٲر تۄہہِ منٛز؟ اعلانِ نبوت برونٛٹھ، افلا تعقلون، تیٚلہِ چھو نہ تۄہہِ تہِ تیٚلہِ تہِ یِوان عقل بہٕ کُس چھُس؟ ایماندار تۄہہِ ووٚنوس بٕے، دیانتدار تۄہہِ ووٚنوس بٕے، کردار وول تۄہہِ ووٚنوس بٕے، ہر کانٛہہ لحاظ، ہر کانٛہہ رُت کریکٹر سُہ ووٚنوٕ مے۔ یۄس کتھ تہِ مےٚ ؤنوٕ سۄ مٲنِو، آز چھُس بہٕ یِہوٚے کتھ ونان۔ اگر تُہۍ مانان چھِو، تۄہہِ چھُو نہ عقل یِوان، 40 ؤری یِم مےٚ گُزٲرۍ تۄہہِ منٛز، تِم کیٛاہ روٗدۍ؟ میانیو دوستو بزرگو، یۄس مےٚ آیت مبارکہ تلاوت کٔر، حدیث مبارک چھُ مسلم شریف، بیٚیہِ چھُ یہِ حض یہِ مسند احمد بن حنبلُک حدیث مبارک۔ روایت چھِ کران حضرت سعد ابی وقاص رضی اللہ تعالی عنہما، قال: سمعت رسول الله صلى الله عليه وسلم يقول: إن الله يحب التقي الغني الخفي۔ رب فرماوان، بہٕ چھُس تِمن پننٮ۪ن محبوب بندن سۭتۍ کران محبت۔ یِم کیٛاہ چھِ؟ اکھ چھِ تِم متقی تہِ، اکھ چھِ تِم پرہیزگار تہِ، بیٚیہِ کیٛاہ چھِ؟ خرچاون وٲلۍ تہِ، بیٚیہِ کیٛاہ چھِ؟ خفی، پوشیدٕ پٲٹھۍ۔ تِم چھِ روزان کِتھ پٲٹھۍ؟ پوشیدٕ پٲٹھۍ۔ سُہ تر اَسہِ فِکرِ ییٚمہِ آیہِ، ییٚلہِ زن یہِ واقعہ کربلا سپدیو، امام زین العابدین سلام اللہ علیہ گُزٲر سٲرٕے زندگی مبارک پتہٕ کِتھ پٲٹھۍ؟ پوشیدٕ پٲٹھۍ، خاموش پٲٹھۍ۔ یعنی بعض چھِ فرماوان، حضرت امام زین العابدین، ییٚمِس یہِ خطاب پیوٚو، زیادہ رونے والا، زیادہ عبادت کرنے والا۔ اَڑٮ۪ن چھُ گژھان مختلف آیہِ چھِ وٕنکٮ۪ن کنفلکٹس۔ ییٚلہِ حضرت امام زین العابدین علیہ السلام ہر وِزِ پننہِ زندگی ہٕنٛدِس ٲخری وقتس تام اوس ملالس منٛز، کمہِ موٗجوٗب اوس آسان؟ کہِ میانٮ۪ن باین سۭتۍ یا میٲنِس مٲلِس باب صٲبس سۭتۍ کیٛاہ گوٚو، یا سانٮ۪ن گرِکٮ۪ن سۭتۍ کۄس حالت آیہِ، امے موٗجوٗب روٗد نا یہِ خاموش۔ گوٚو، یُس خاموش روٗد، تۄہہِ توٚرا فِکرِ؟ تہٕ أمۍ وُچھ نہٕ غم یہِ۔ أمِس ووٚنُکھ امام زین العابدینس، ہے، ژٕ کیٛازِ نہٕ چھُکھ اسان؟ ژٕ کیٛازِ چھُکھ نہٕ باقین ہٕنٛدۍ پٲٹھۍ گُل مِلان؟ أمۍ ووٚن، نہیں، مےٚ برونٛٹھ کنہِ یُس حالات سپدے، سُہ چھُ مےٚ ہر وقتہٕ برونٛہہ کنہِ۔ لہذا بہٕ کیٛاہ ترٛاو ودنس، کیٛاہ کرٕ تھا؟ ایون کہِ بعض اندر چھُ آمُت کہِ تیوٗت ہوٚر چشمو کِنۍ اوٚش کہِ بعض گوٚو پتہٕ چشمن گاشِچ۔ اللہ تعالیٰ تھٲوِن قبوٗل، مےٚ کٔرِن صحت کٔرِن عطا۔ یہِ دِژ مےٚ پتہٕ یاد۔ چشمن گوٚو گاشس کمی تہِ، کمہِ سۭتۍ؟ اوٚش ہارنس۔ گوٚو، ییٖتِس کالس زندگی مُبارک روٗز، تیٖتِس کالس روٗد ماتمٕے۔ تیٖتِس کالس روٗد غمٕے، تیٖتِس کالس روٗد دُکھٕے۔ یہِ چھُ زانان سُے، ییٚمِس دُکھ چھُ واتان۔ ییٚمِس نہٕ ووتُے، سُہ چھُ انٹرٹینمنٹ کران میٲنۍ پٲٹھۍ۔ ہے، یہِ کیٛاہ گوٚو ماتم؟ ہے، یہِ کیٛاہ گوٚو دُکھ؟ یہِ ہسا چھُ زیادٕ کالس نہ سا چھُنہٕ کینٛہہ، اتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ سُہ گوٚو بیٛاکھ ہیٚکہِ نہٕ۔ شرع چھُ دِوان أکسٕے دۄہس تہِ چھُ اَسہِ اجازت، ہسا چھُو تۄہہِ تعزیت، دۄن دۄہن تہِ، زیادٕ کھۄتہٕ زیادٕ ترٛٮ۪ن دۄہن۔ ژوٗرمہِ دۄہ چھُ پتہٕ پنٕنۍ پنٕنۍ کٲم کرٕنۍ، پننٮ۪ن مشغلن نیرُن۔ مگر ییٚمِس کانٛہہ، اللہ تعالیٰ بچٲیِن، بوٚڑ کانٛہہ بحران چھُ یِوان، سُہ چھُنہٕ، تٔمِس چھُ باسان پَے وۄنۍ میٲنۍ زندگی گُزارٕنۍ کُنہِ معاملس منٛز چھِ وۄنۍ بے سوٗد۔ امام زین العابدین سلام اللہ علیہ چھُ سُہ، ییٚلہِ صبحُکُے وقت ووت، مٲدانِ کربلاہس منٛز کٔرِکھ یِم قٲد۔ صبحٲے صبحٲے اَتے وٕچھِن یِوان گرد، اَتے وٕچھُن یِوان یہِ حظ یہِ سٮ۪کھ۔ صبحٕکِس اَتھ واوَس سۭتۍ وٕچھُن یِوان کیٛاہ؟ سٮ۪کھ۔ بابہٕ صٲبَس پنٛنِس ما وٕچھُن گردنِ مُبارکٕے؟ یہِ سٮ۪کھ وٕچھِن یِوان کَتھ چھکراونہٕ پٮ۪ٹھٕ؟ اَتھ جسمِ اطہرس۔ اَتے دِژٕن کرٛٮ۪کھ کَتہِ؟ مٲدانِ کربلاہَس منٛز۔ زین العابدین، یہِ زانہِ یہِ کرٛٮ۪کھ کیٛاہ چھِ؟ یہِ زانہِ سُے۔ تۄہہِ چھُوا پتہ، یہِ چھُ، تۄہہِ چھُو پانس پتہ، بعضن چھُ خوابس اندر یِوان پتہٕ، ہے، مٲلِس چھِ مےٚ ییٖژ فِکِر، ماجہِ ٲس مےٚ ییٖژ فِکِر، مےٚ تٔمۍ خواب منٛز ووٚن یِتھ پٲٹھۍ، مےٚ ووٚن فلٲنی یِتھ پٲٹھۍ، تی یا؟ تہٕ یِم خواب چھُ حق، کتاب و روٗیہِ کہِ حوالہٕ، پتہٕ چھِ أسۍ کران اَتھ تعبیٖر، ہے، تٔمِس کۭژاہ فِکِر۔ ییٚلہِ اَسہِ سٲنِس مٲلِس ماجہِ، عزیٖز و اقاربن سٲنۍ فِکِر چھِ، پتہٕ چھُ کانٛہہ کتھ ونان۔ تہٕ حضور صلی اللہ علیہ وسلمس کۭژاہ فِکِر آسہِ؟ وۄنۍ چھُ یہِ واقعہ اوس گژھُن، اَمہِ خٲطرٕ اوس اَتھ خوابس اوس تعبیٖر انجام اَنُن۔ تَمہِ موٗجوٗب پیوٚو مٲدانِ کربلاہس سُہ، تَتھ پیوٚو گژھُن۔ تَتھ پیوٚو نہٕ بدلاوُن کینٛہہ، کیٛازِ قرآنن کوٚر اعلان، حضوٗرن کوٚر اعلان، رۄبِ کائناتن کوٚر اعلان سورہ صافاتس اندر، دوٚپُن، "وفدیناہ بذبح عظیم"۔ اے ابراہیم علیہ السلام، ژےٚ ہیوٚکُتھ نہٕ سۄ قربٲنی دِتھ کینٛہہ، یۄس زن اسماعیل ذبیح اللہ سٕنٛز قربٲنی ٲس۔ امہِ بدلہٕ دِژوُے ژےٚ چھوٗٹ، تمہِ بدلہٕ گوٚو اکھ دُم اکھ قربان۔ وَل سا وۄنۍ ترٛاو، ژےٚ کوٚرُتھ قد صدقت الرؤیا، یہِ ژےٚ خواب وٕچھاتھ سُہ کوٚرُتھ ژےٚ پوٗرٕ۔ ترٛاو وۄنۍ، وترکنا علیہ فی الآخرین، وۄنۍ ترٛوو مےٚ یہِ چون یہِ خواب کتھ پٮ۪ٹھ؟ ٲخری اُمتس پٮ۪ٹھ۔ تمیُک خوابُک تعبیٖر چھُ امام علی مقام علیہ السلام، ییٚمۍ گردنِ مبارک پنٕنۍ پیش کٔر۔ تہٕ لہذا چھُ مےٚ مقصد وَنُن یہِ کَتھ کہِ ییٚمہِ ساتہٕ وۄنۍ واو ووٚتھ، ییٚمہِ ساتہٕ وۄنۍ یہِ واو رِنٛگٕش ووٚتھ، سٮ۪کھ کھٔژ اَتھ جسمِ اطہرس، امام علی مقام ہٕنٛدِ، باقٕے اہلِ بیت رسول۔ ژورِ دۄہہِ کوٚر قبیلہ بنی اسدن تِم پتہٕ دفن۔ کٔژِ دۄہہِ؟ کٔژِ دۄہہِ؟ یزید پلیٖد سٕنٛدۍ یِم زن ٲسۍ نا اَتہِ، تِمو نی پنٕنۍ۔ مگر ہُم روٗدۍ اہلِ بیت رسول صلی اللہ علیہ وسلم کۭتِس کالس دفناونہٕ؟ تِم ٲسۍ تیوٗت کال کتھ منٛز؟ سیٚکہِ مٲدانس منٛز۔ اَتہِ ییٚلہِ نظر پیٚیَس، بس پوٚرُن پتہٕ یہِ دعا۔ إن قلت يا رحيل صبا يوم أرذل إلى الحرام، بلغ سلامي روضة فيها النبي المحترم، من وجهه شمس الضحى، من خده بدر الدجى، من ذاته نور الهدى، من بحره كهف الحمام. يا رحمة للعالمين، يوما حزين فضلا وجودا والكرم۔ دوٚپنَس، او صبحٕکہِ واوا، نِکھ نہ سلام میٲنِس تٔمِس نانا جانس مدینہ طیبہ۔ دپُس، وَلہٕ وٕچھ حال، کیٛاہ حال سپدیو چانٮ۪ن اولادن سۭتۍ۔ یہِ منظر روٗد نا امام زین العابدینس قیامتس تام۔ یہِ درٛاو نہٕ تٔمِس اتہِ ذہنہٕ منٛز کینٛہہ۔ کیٛازِ؟ کٲنٛسہِ چھُ گُزران بچہِ، کٲنٛسہِ چھُ گُزران مول، موج، کوٗر، أمِس چھُ روزان یہِ چوٹ یاد، بار بار حظ چھُ یاد کران۔ مگر ییٚمِس پنٕنۍ 72 آسن پانس برونٛٹھ کنہِ گُزریمٕتۍ، بیٚیہِ آسٮ۪کھ سۄ حالت گٔمٕژ، سۄ حالت کرناونہٕ آمٕژ، یۄس زن نہٕ توٲریٖخی لحاظ میلان چھِ کینٛہہ۔ سرِ مُبارک کتہِ تام، جسمِ مُبارک کتہِ تام۔ پتہٕ پکنایہِ کوفہٕ کیو بازرو۔ کوفہٕ کٮ۪ن آو یہِ ترنہٕ فِکرِ، زٕ چیٖز ٲسۍ اَتٮ۪ن، یہِ تھٲیزیو واریاہ یاد۔ پتہٕ ییٚلہِ یہِ آسان چھُ یہِ کھڑ پٲنٛچ، یہِ چھُ پتہٕ کٲنٛسہِ دِوان سزا نا، اَمہِ موٗجوٗب کہِ یہِ دیانت دار، یہِ پوٚزیور ما چھُ کانٛہہ، أمِس روزِ توتہِ ہاوان، ہو، مےٚ تہِ کرن یی۔ تِمنٕے، تِمن بددیانتن کوفہٕ کٮ۪ن آو یہِ ہاونہٕ کہِ وٕچھِو سا، اَسہِ کیٛاہ حالت کٔر یِمن سۭتۍ، تُہۍ یِتھ نہٕ کُنہِ قٕسمٕچ حرکت کرنٕچ کوٗشِش کٔرِتھ۔ یہِ تھٲیزیو یاد۔ ترٛٮ۪ن دۄہن اوس لٹکٲیِتھ امام عالی مقام سُنٛد سرِ مُبارک۔ أسۍ کرو محسوٗس، مگر دُکھ چھُنہ حضوٗر سۭتۍ، دُکھ چھُنہ علی المرتضیٰ سۭتۍ، دُکھ چھُنہ فاطمۃ الزہرا سۭتۍ، دُکھ چھُنہ امام زین العابدین سۭتۍ۔ تٔمِس چھُ وُمبرِ تعزیت۔ یہِ کیٛاہ گوٚو ترٛٮ۪ن دۄہن چھُ مےٚ تعزیت؟ ییٚمِس نہٕ تعزیت اگر نہٕ تٔمِس آسہِ ہا، سُہ ما ہیٚیہِ ہا تیٚلہِ ہمیشہِ تا عمر چشمو کِنۍ ہارِ ہا اوٚش؟ أچھن ما گژھِ ہا گاشِچ کمی تہِ؟ سۄ کَمہِ سۭتۍ گٔے؟ ودنہٕ سۭتۍ۔ کٕہٕنٛدِ باپتھ ووٚدُن؟ پننٮ۪ن اہل عیال خٲطرٕ، پننٮ۪ن والدینن خٲطرٕ، پننٮ۪ن رشتہٕ دارن خٲطرٕ۔ تۄہہِ توٚرا فِکرِ؟ کینٛہہ لیکھان امام زین العابدینن چھُنہٕ سرِ مُبارک تھوٚد تُلمُتُے پتہٕ وُچھمُت آسمانس۔ وۄنۍ کوٗتاہ دُکھ چھُ أمِس۔ أسۍ چھِ محسوٗس وٕنکٮ۪ن کران، ییٚلہِ أسۍ واقعہ پٮ۪وان یاد، اگر نہٕ میٲنۍ پٲٹھۍ دِل دوٚر آسہِ، اگر نہٕ تٔمِس یی اوٚش تہٕ، مگر کینٛژن چھا یِوان اوٚش؟ ییٚمِس یِم سٲری واقعات ہمہ وقتہٕ یاد آسہِ، تٔمِس چھُنہٕ دۄہے دُکھٕے یوت۔ سُہ کیٛاہ کھیٚیہِ؟ سُہ کیٛاہ چیٚیہِ؟ سُہ کیٛاہ وَنہِ؟ تہٕ بہرحال، لہذا کوٚر أمۍ گوشہٕ نشینی اختیار۔ یی وَنان حضور صلی اللہ علیہ وسلم، سعد ابی وقاص رضی اللہ تعالیٰ روایت کران حدیث مبارک، دپان، رۄب دپان، مےٚ چھُ تِم بندٕ پنٕنۍ پسند، تِم یِم زن متقی آسن، بیٚیہِ آسن خرچاون وٲلۍ، بیٚیہِ آسن پوشیدٕ روٗزِتھ۔ کیٛاہ چھِ؟ پوشیدٕ روٗزِتھ۔ پوشیدٕ، کھٔٹِتھ آسن تِم، خفیہ آسن تِم۔ سُہ روٗد زین العابدین تہِ پتہٕ پوشیدٕ خفی۔ میانیو دوستو بزرگو، گۄپھِ گۄپھِ کران، ولی چھُنہٕ سپدان، نتہٕ نوٗل تہٕ گگُر چھُنہٕ گۄپھِ منٛز نیرنٕے زانٛہہ۔ آب آب کران، ولی چھُنہٕ سپدان، نتہٕ گٲڈ تہٕ وۄدُر چھُنہٕ آبہٕ منٛز کھسنٕے زانٛہہ۔ ییٚمہِ کلام ووٚن شیخ العالم رحمۃ اللہ تعالیٰ علیہ، سُہ بیوٗٹھ پانہٕ گۄپھِ منٛزٕے۔ یوٚتَن تہِ تُہۍ گٔژھِو، تَتٮ۪ن چھِ اکثر جایَن، ییٚتٮ۪ن تہِ شیخ العالم گوٚمُت چھُ، تَتہِ کیٛاہ چھُ؟ گۄپھ۔ گۄپھ گوٚو یُس پوشیدٕ روٗد۔ مےٚ گٔژھ نہٕ کٲنٛسہِ ہٕنٛز نظر تہِ پیٚنۍ۔ کٲنٛسہِ ہٕنٛز نظر تہِ گٔژھ نہٕ پیٚنۍ۔ بہرحال، حضور صلی اللہ علیہ وسلم، رحمتُک پیغمبر، دُکھ گوٚو، دُکھ ووت، تکلیف ووت، مگر ییٚلہِ أسۍ وٕچھان چھِ، تٔمِس پیغمبر آخر زمان محمد رسول اللہ صلی اللہ علیہ وسلمس، ییٚمِس رۄبِ کائناتن ووٚن، یُس مےٚ ووٚن تۄہہِ بارہا، امہِ کتابہِ ہٕنٛدۍ، امہِ دیٖنٕکۍ، امہِ ملتٕکۍ وٲرث در بناونہٕ آیہِ کینٛہہ خاص۔ ثم أورثنا الكتاب الذين اصطفينا من عبادنا۔ امہِ کتابہِ، امہِ قرآنِ شریفٕکۍ بنٲے مےٚ کینٛہہ وٲرث در پننیو بندو اندر، یِم مےٚ چُنۍ۔ فمنهم ظالم لنفسه، اتھ منٛز چھِ اکھ جماعتھا عٲلمن ہٕنٛز سۄ، یۄس زن ظٲلم چھِ، یۄس زن گۄناہگار چھِ۔ اگر تۄہہِ اوترُک یاد آسہِ، مےٚ دوٚپ عائشہ صدیقہ رضی اللہ تعالیٰ عنہ گُزروو پنُن پان أتھۍ گۄناہگار جماعت منٛز۔ ییٚلہِ زن 2410 حدیث مبارک روایت چھِ کران، پھر بھی تہِ گُزرووُن اتھ عٲلمن ہٕنٛز، اتھ وراثت ہٕنٛز جماعتس منٛز، یۄس زن گۄناہگار چھِ۔ میانیو دوستو بزرگو، ومنهم مقتصد ومنهم سابق بالخيرات۔ بیٛاکھ جماعت چھِ یۄس میٲنی چال چھِ پکان، یۄس درمیٲنی چال چھِ پکان۔ بیٛاکھ جماعت چھِ سۄ، یِمن راتس دۄہس یُتُے چھُ مقصد، ہے، یہ دین آگے بڑھنا چاہیے، آخرت گوٚژھ سنوارنہٕ یُن پنُن تہِ تہٕ لُکن ہُنٛد تہِ۔ یہِ چھِ جماعتھا بیٛاکھ، یہِ چھِ اعلیٰ جماعت۔ اِوَن أتھۍ اعلیٰ جماعتس منٛز چھُ اہلِ بیتِ رسول صلی اللہ علیہ وسلم، یِمن نہٕ پننِس پانس کُن خیال کِہیٖنۍ، یِمن نہٕ میٲنی ہُکُن تہِ رژھا تہٕ یِکُن تہِ رژھا تہِ نہٕ کینٛہہ، بلکہِ کیٛاہ صرف کہِ أسۍ گوٚژھ یہِ دیٖن گوٚژھ عام گژھُن، یہِ دیٖنُک پرچار گوٚژھ برونٛٹھ واتُن۔ اگرچہِ اَسہِ پنٕنۍ سرناز نِنۍ تہِ پیٚیَن دِنۍ، تِم تہِ کٔرِکھ پیش۔ میانیو دوستو بزرگو، مگر یہِ علم، یہِ قرآن، یہِ گوٚژھ باقین تام واتُن۔ رب حضور چھُ فرماوان، "والله يعطي وأنا قاسم۔" خۄدا چھُ مےٚ عطا کران علم، بخاری شریف کہِ حوالہٕ، بہٕ چھُس یہِ تقسیٖم کران۔ وۄنۍ چھُ کٔمِس کوتاہ علم عطا کرنہٕ آو۔ صحابہ کبار، تِمو منٛز تہِ ٲسۍ أڑۍ تِم، یِم زن ان پڑھ ٲسۍ بظٲہر۔ تِمن مخصوٗص کینٛہہ چیٖز ٲسۍ تِمن پتہ، باقٕے چیٖز ٲسِکھ نہٕ پتہ۔ کینٛہہ صحابہ ٲسۍ تِم، یِم حافظ تہِ بنے، عٲلم تہِ ٲسۍ۔ درجہٕ بندی روٗز، ولكل درجات مما عملوا۔ مختلف درجن منٛز تہِ ٲسۍ صحابہ کبارن ہُنٛد تہِ، مہاجر انصارن ہُنٛد تہِ۔ ییٚلہِ زن وُچھ یِم گٔے حظ یہِ مہاجر درٛایہِ مدینہ طیبہ اندر کینٛہہ رٮ۪تھ پتہٕ، تتہِ وُچھ یِمو تِم صحابہ رسول یِم یِمن برونٛٹھ گٔمٕتۍ ٲسۍ، تِم وُچھو یِمو عٲلم بنیمٕتۍ۔ تِم وُچھ یِمو تقویٰ زیادے پہن تہِ تقویٰ شعار بنٲومٕتۍ۔ یِمو کوٚر پننٮ۪ن یِمن اولادن، پننٮ۪ن گرٕ واجنٮ۪ن، پننٮ۪ن اولادن قرآن ونان واضح، "يا أيها الذين آمنوا إن أزواجكم وأولادكم"، یِم تۄہہِ گرٕ واجنہِ چھُ یا اولاد چھُ، تِم گرٕ واجنہِ تُہنٛد یا اولاد یِم چھِ، تِم چھِ تُہنٛدۍ عدو مضل مبین، تِم چھِ تُہنٛدۍ نٔنۍ دُشمن۔ کمہِ موٗجوٗب دوٚپُکھ چھِ نٔنۍ دُشمن؟ کہِ یِمو رُکٲے أسۍ، یِم اَسہِ برونٛٹھ گٔے، تِم بنے عٲلم۔ اَسہِ ہیوٚک نہٕ تیوٗت علم حٲصِل کٔرِتھ کِہیٖنۍ۔ تہٕ بہرحال، یُس وۄنۍ حضور صلی اللہ علیہ وسلم چھُ، قرآنٕچ وحی چھِ نزول سپدان أمِس پٮ۪ٹھ، مگر قرآنن کٔر اکھ کتھ ڈسکس سورہ عنکبوتس اندر، "وما كنت تتلو من قبله من كتاب وتخطه بيمينك إذا لارتاب المبطلون"۔ یا رسول صلی، یہِ وحی یِنہٕ برونٛٹھ، قرآن یِنہٕ برونٛٹھ، نہ اوسُتھ ژےٚ لیوٚکھمُتُے، نہ اوسُتھ پوٚرمُتُے، نہ اوسُتھ لیوٚکھمُتُے، نہ اوسُتھ پوٚرمُتُے۔ ادٕ کیٛاہ اوسُکھ ژٕ؟ نہ اوسُکھ زانان ژٕ پرنُے، نہ اوسُکھ ژٕ زانان لیکھنُے۔ اڑٮ۪ن چھُ گُمان گژھان، اڑٮ۪ن چھُ خیال گژھان، حضور صلی اللہ علیہ وسلم چھُ نعوذ باللہ من ذالک، یتھ ونان چھِ ان پڑھ۔ ان پڑھ اِن the sense گوٚو، ییٚمۍ نہٕ کِہیٖنۍ چھُ مثال پوٚرمُتُے۔ مگر اہلِ عرفا چھُ فرمان، حضورو نہ پوٚر کینٛہہ، نہ لیوٚکھُکھ کینٛہہ، ادٕ کیٛاہ؟ بلکہِ بوٗزُکھ۔ کیٛاہ؟ نہ پوٚرُکھ کینٛہہ، نہ لیوٚکھُکھ کینٛہہ، یہِ چھُ قرآن ونان۔ وما كنت تتلو من قبله من كتاب وخطيته بيمينك۔ نہ اوسُکھ ژٕ دٔچھنہِ مبارکہٕ سۭتۍ لیکھان کینٛہہ، نہ اوسُکھ ژٕ تلاوت کران کینٛہہ، پران کینٛہہ۔ مگر عرفا کیٛاہ ونان؟ عٲرف کیٛاہ ونان؟ عٲلم یُس تہِ آسہِ، سُہ آسہِ دۄہ کھۄتہٕ دۄہ وۄتھان، یوٚت کال نہٕ سُہ عٲلم عرفانس کُن یِیہِ، اہلِ تفکرس کُن یِیہِ، اہلِ صوفان کُن یِیہِ، ہمیشہِ روزن تٔمِس فتنہٕ جٲری۔ سپرچویلٹی یوٚت کال نہٕ انسانس منٛز پٲدٕ گژھِ، روحانیت یوٚت کال نہٕ انسانس منٛز پٲدٕ گژھِ، تیوٚت کال روزن أمِس دۄہے دۄہے نیاے، دۄہے دۄہے نیاے۔ کالہٕ وٕچھ اکھ نیاے، بیٚیہِ دۄہ وٕچھ بیٛاکھ نیاے، بیٚیہِ دۄہ وٕچھ بیٛاکھ نیاے۔ اہلِ عرفا ونان، دپان، نہ پوٚرُکھ حضورو، نہ لیوٚکھُکھ، ادٕ کیٛاہ، بلکہِ بوٗزُکھ۔ کیٛاہ؟ تہِ چھُ قرآن وۄکھنے پانے کران۔ کیٛاہ چھُ ونان؟ دپان، يا أيها المزمل قم الليل إلا قليلا نصفه أو انقص منه قليلا أو زد عليه ورتل القرآن ترتيلا إنا سنلقي عليك قولا ثقيلا۔ نہ پوٚرُتھ کینٛہہ، نہ لیوٚکھُتھ کینٛہہ، تیٚلہِ کیٛاہ؟ اگر نہٕ پرنٕچ کیفیت چھُ قرآن ونان، پوٚر نہٕ حضورو کینٛہہ۔ قرآن کیٛاہ ونان بیٚیہِ جایہِ سورہ الشعراء اندر؟ دپان، نزل به الروح الأمين على قلبك۔ وحی آیہِ جبریل امین دِلہِ مبارکس پٮ۪ٹھ گوٚو نٲزِل جبریل امین۔ نزل به الروح الأمين على قلبك لتكون من المنذرين بلسان عربي مبين۔ مگر یہِ دہنہٕ یُس ژےٚ کلام کوٚر، سُہ درٛاو کمہِ دہنہٕ؟ سُہ کیٛاہ درٛاو؟ کتھ زبٲنۍ منٛز؟ عربی زبٲنۍ منٛز۔ کتھ منٛز؟ عربی زبٲنۍ منٛز۔ ژٕ نہٕ اوسُکھ نہٕ امہِ برونٛٹھ نہ پرن وول، نہ لیکھن وول۔ لیکھن وول۔ تیٚلہِ کیٛاہ اوس؟ کیٛاہ اوس؟ پرن وول چھا تھوٚد کِنہٕ بیٚیہِ لیکھن وول کِنہٕ بوزن وول؟ ؤنِو سا۔ وۄنۍ چھِ أسۍ کٲشِر پٲٹھۍ چھِ أسۍ کَتھ کَران، کٲشِر پٲٹھی گژھِ اَسہِ فِکرِ تَرُن۔ اَسہِ تَرِ پَنٕنۍ کَتھ کٲشِر پٲٹھی زیادٕ فِکرِ۔ دوٚپُن شیخ العالم، دوٚپُن، کُنہِ راہ بوزان، کُنہِ نا روزان، أمۍ کُنٮ۪رن کوتاہ دیُتمُت جلاو۔ عقل تہٕ فِکر تور کوٚت سوزکھ، سُہ دٔریاو مالہِ کٲنٛسہِ نا ہیوٚکُے چیٚتھ۔ یہِ چھُ ژےٚ تہٕ مےٚ تاران توحیٖد فِکرِ، خۄداے سُنٛد آسُن فِکرِ۔ دَپان کیٛاہ؟ کُنٮ۪ر ہا بوزکھ۔ بوزکھ، کُنہِ نا روزکھ۔ ییٚلہِ کِنہٕ کُنٮ۪ر ہا پَرکھ، کِنہٕ کُنٮ۪ر ہا لیکھکھ، اَدٕ کیٛاہ؟ کُنٮ۪ر ہا بوزکھ، کُنہِ نا روزکھ۔ اللہ، کُنٮ۪ر بوزُن، سُہ کَمہِ سۭتۍ چھُ بوزان؟ کَنو سۭتۍ۔ قرآن آو نا کُنٮ۪ر؟ قرآن چھُنا کُنٮ۪ر؟ قرآن، خۄداے سُنٛد وحدت کلام چھُنا؟ سُہ کِتھ پٲٹھۍ آو؟ حضوٗرن کوٚرا سماعتٕے کِنہٕ لیوٚکھُکھ؟ کِنہٕ پوٚرُکھ؟ پوٚرُکھ پتہٕ، ییٚلہِ گۄڈٕ بوٗزُکھ، پتہٕ دوٚپُکھ پننِس اُمتس، پتہٕ ووٚنُکھ صحابہ رسولن، کیٛاہ سا؟ اقرأ باسم ربك الذي۔ پتہٕ ووٚنُکھ، طه ما أنزلنا عليك القرآن لتشقى۔ پتہٕ ووٚنُکھ، يس والقرآن الحكيم۔ پتہٕ ووٚنُکھ آیات بینات۔ مگر گۄڈٕ کیٛاہ کوٚرُکھ؟ گۄڈٕ بوٗزُکھ۔ کِنہٕ گۄڈٕ لیوٚکھُکھ تہٕ گۄڈٕ پوٚرُکھ؟ اَدٕ کیٛاہ؟ بوزُن گوٚو تھوٚد۔ کیٛاہ گوٚو؟ بوزُن گوٚو تھوٚد۔ اَوٕ ووٚن عٲرفو بیٚیہِ چھُ۔ دوٚپُن، کَنَن دیو کَن، صحیح رَٹ مان، وحی سپدان دۄن نالن مان۔ دَپان، بَنیٚکھ عٲرفِ یزدانَے، بہٕ کیٛاہ نَے کس وَنَے پانَے۔ اللہ، میانہِ دوستو بزرگو، أتھۍ ووٚن مولانا روم رحمت اللہ تعالیٰ علیہ، تور پننہِ آیہِ اَسہِ تہِ فِکرِ۔ اللہ۔ دوٚپُن، کیٛاہ؟ دوٚپُن، آتش ستٕے بانگ نَے وۄنیست باد، ہر کی آتش ندارد نیست باد۔ دوٚپُن، بانگ یۄس یہِ چھے نہ یہِ خۄداے سُنٛد کلام، یُس یہِ خۄداے سُنٛد آسُن چھے نا، یہِ ہسا چھُ اکھ نار۔ کیٛاہ چھُ؟ یہِ چھُ نار۔ مگر اللہ، نار چھُے، ییٖتِس کالس نہٕ ژےٚ منٛز یہِ نار پٲدٕ گژھِ، تیوٗت کال چھُکھ نہٕ ژٕ کِہیٖنۍ۔ کیٛاہ گژھِ گژھُن پٲدٕ؟ مرحبا، کیٛاہ گژھِ پٲدٕ گژھُن؟ ہاں؟ نار۔ العشق نار یحرق ما سواک المحبوب۔ دَپان، عشق چھُ نار، پننِس محبوبس بغٲر چھُنہٕ عشق عشق کینٛہہ۔ تمیُک جلال چھُ آسان کٔمۍ سٕنٛدِ موٗجوٗب؟ پننِس محبوب سٕنٛدِ خٲطرٕ۔ یی چھُ مولانا روم فِکر تران۔ صبح پھوٚل، راتھ گیا داغ، اتہِ کیٛاہ بیوٗٹھُم راد دِتھ، بانگ تہٕ صلات، حق سُنٛد نادا، تتہِ کیٛاہ آیاکھ وعدہ دِتھ۔ بانگ گٔے لنہِ داوٗد، صلات گٔے ندا، وننہٕ کھۄتہٕ چھِ بوزنُے سورُے، ادٕ مالہِ پپی لووُے پتھ۔ وننہٕ کھۄتہٕ چھِ بوزنُے سورُے، ادٕ مالہِ پپی لووُے پتھ۔ یعنی یہِ ژےٚ ونُن چھُے زبٲنۍ، تمہِ کھۄتہٕ چھُ بہتر کیٛاہ کرُن؟ بوزُن۔ کیٛاہ؟ تُہۍ چھِو میون واز بوزان، بہٕ کیٛاہ بوزان چھُس پانہٕ؟ سوال اکھ وَنہٕ ہا، مثال، پَتہٕ چھِ دَپان گنٛڈ، خۄدا بچٲیِن۔ اَسہِ چھُ، کھسہِ عامر صٲب یا وۄنۍ کھسہِ حافظ اَسہِ الیاس صٲب برونٛہہ کُن۔ یہِ کیٛاہ پَرِ؟ قرآن، الحمد شریف پَرِ، بیٚیہِ کانٛہہ سورٕچ تلاوتھا کَرِ۔ یہِ چھُ، أسۍ چھِ کران اقتداء بہذا۔ یہِ کیٛاہ چھُ وَنان عامر صٲب؟ آ، اقتداء بہذا۔ اِمام صٲب کَتھ کُن کران؟ قرآن۔ کَتھ کُن؟ کَتھ کُن؟ قرآن چھُ اِمام۔ قرآن چھا اِمام؟ اَسہِ گوٚو اِنسان تہٕ اِنسانَس گوٚو قرآن۔ وۄنۍ تھٲیزیو یاد، أمِس ییٚمۍ، أمۍ پوٚر قرآن، اَسہِ بنیو سُہ قرآن بوزُن فرض۔ اَسہِ گٔے نٮ۪ماز درست اِمام صٲبنہِ سۭتۍ۔ کیٛاہ بوزنہٕ سۭتۍ؟ مرحبا، کیٛاہ بوزنہٕ سۭتۍ؟ قرآن بوزنہٕ سۭتۍ۔ پانہٕ پوٚر أمۍ، پانہٕ تہٕ بوٗزُن کَتہِ؟ أمِس کَمہِ سۭتۍ اوس پانَس نٮ۪ماز نکھٕ؟ وَن سا عارف صٲب، یوٗت کال نہٕ یہِ پانہٕ تہِ گژھِ بوزُن، وۄنۍ آسا اَسہِ بوٗز قرآن أمۍ سٕنٛزِ زبٲنۍ، أمۍ کَتہِ بوٗز پانہٕ؟ أمۍ سُنٛد قرآن پرنہٕ سۭتۍ ووت سون قرآن پرُن نکھٕ۔ أمِس کتہِ ووت نکھٕ اگر أمۍ اقتداء بہذا القرآن کوٚر؟ کتھ کُن کوٚرُن رجوع؟ سُہ کتہِ چھُس؟ تی چھُ تاران یہِ فکرِ۔ تی چھُ تاران فکرِ اَسہِ، کٲشِر پٲٹھۍ تاران اَسہِ یہِ حظ یہِ فکرِ، کیٛاہ چھِس وَنان، شیخ العالم رحمتہ اللہ علیہ تعالیٰ۔ لہذا حضور صلی اللہ علیہ وسلم نہ ٲسۍ ظٲہرن لیکھن وٲلۍ، نہ ٲسۍ ظٲہرن پرن وٲلۍ، اَدٕ کیٛاہ ٲسۍ؟ مطلب کیٛاہ ٲسۍ؟ بوزن وٲلۍ۔ جبریل آو، کِتھ پٲٹھۍ آو؟ کتاب الوحی چھِ گواہ، بدل الخلق، بدل، یہِ حظ یہِ کتاب الوحیس اندر چھُ آمُت، بدء الخلق الی النبی الوحی، الی النبی۔ یُس یہِ حظ یہِ حضوٗرس کُن یُس پیغام آو، سُہ آو جبریل امیٖن سٕنٛدِ ذٔریعہٕ۔ مگر باسیو زن تہٕ شیٖشتہٕ رز وسان یا ماچھ تُلرِ ہٕنٛز۔ وۄنۍ کتھ پٲٹھۍ آو؟ تے؟ ہاں؟ اگر تٔمِس قرآن چھُ، اَسہِ چھُنہ قرآنُک اِشارٕ تہِ؟ اِشارٕ تہِ چھُنہ۔ وۄنۍ چھَنہٕ میٲنِس مولوی صٲبَس پَتہٕے۔ اَتھ گوٚو پیٖرہنا کَرُن۔ ییٚتہِ نہٕ پیٖرن پانس پتہ۔ أسۍ ہے ورانی وتہِ گٔے۔ مولویو تُلۍ اَسہِ فتنہٕ۔ ییٚلہِ اصل اَسہِ آسہِ پتہ آسہِ ہا امام عالی مقام سُنٛد شان تہٕ رفعت، یزید سٕنٛز بدبختی، تیٚلہِ تُلہاو سُہ کربلا، أسۍ تتہِ یُس گوٚمُت چھُ کوفس منٛز، سُہ تُلہاو، سُہ واتناوو أسۍ پننِس وجوٗدس پٮ۪ٹھ۔ کیازِ مےٚ کوٚر تۄہہِ اوترٕ تہِ عرض، اَسہِ چھُ پننِس وجوٗدس منٛز یزید تہِ۔ أسۍ چھِنہٕ کانٛہہ قتل کران تہِ۔ مولوی اشرفن کوٚر کانٛہہ قتل۔ یہِ کٔمۍ سٕنٛز خصلت چھِ؟ یہِ چھِنہ قابیل سٕنٛز، یزید سٕنٛز؟ ہاں؟ یُس اکھ گوٚو وۄنۍ بے گناہ قتل۔ من قتل نفسا بغیر نفس او فساد فی الارض فکأنما قتل الناس جمیعا ومن احیاها فکأنما احیا الناس جمیعا۔ ییٚمۍ اکھ بے گناہ قتل کوٚر، تٔمۍ کٔر سٲرٕے انسانیت۔ وۄنۍ کیٛاہ کوٚر یزیدن تہِ؟ دپ، اکھ گوٚو انسانیت قتل کرٕنۍ، بیٛاکھ کوٚر تٔمۍ اسلام تہِ نعوذ باللہ من ذالک قتل۔ یُس اکھ بچایہِ، تٔمۍ بچوو سٲرٕے انسانیتٕے۔ وۄنۍ کوٚر مےٚ ژےٚ قتلا، یہِ کٔمۍ سٕنٛز حرکت چھِ؟ کمہِ موٗجوٗب؟ یزیدن کیٛاہ یوٚژھ؟ یزیدن کیٛاہ یوٚژھ؟ دوٚپُن، مےٚ گوٚژھ پنٕنۍ یہِ کُرسی روزٕنۍ بحال۔ یُس مےٚ اورٕ آو، یہِ چھُ دپان شراب مہٕ چےٚ کینٛہہ، یہِ چھُ مےٚ دپان بدکٲری مہٕ کر کینٛہہ، یہِ چھُ مےٚ دپان نماز پر، یہِ چھُ مےٚ ونان یِم چیٖز۔ یہِ کُس بنیو مےٚ نوٚو ونن وول؟ گوٚو ہٲے تہِ مےٚ خۄش گژھِ پرٕ تہٕ پرٕ، مےٚ خۄش گژھِ شراب چیوٚن تہٕ چیوٚن۔ یہِ کُس بنیو مےٚ پرٛژھن وول؟ أمۍ اقتدارن دیُت نہٕ أمِس پٔزِس پوٚز ماننہٕ خٲطرٕ تہِ گوٚو نہٕ یہِ تیار کینٛہہ۔ یہِ چھُ ہوس پٲدٕ گژھان۔ سُہ آسہِ تِمنٕے پتہ، بہٕ تہِ چھُس وقتاً یہِ محسوٗس کران۔ مےٚ ووٚن تۄہہِ بارہا، ییٚلہِ بہٕ وٕنکٮ۪ن تۄہہِ تبلیغ چھُسو کران، اگر بہٕ تبلیغ بجایہِ آسہِ بحیثیت مقتدی تۄہہِ برونٛٹھ کنہِ، مےٚ برونٛٹھ کنہِ آسہِ بدل کانٛہہ تبلیغ کرن وول، مےٚ چھُ أنٛدرٕے ژران آسان۔ مےٚ چھُ أنٛدرٕے آسان نا، نہ سا خوٗنس چھُ آسان مےٚ ؤژھمٕژ گرٛٮ۪کھ تَمہِ ساتہٕ۔ ییٚلہِ مولویَس مولوی سُنٛد گوٚو نہٕ برداشت، اِمامَس اِمام سُنٛد گوٚو نہٕ برداشت، بٲنٛگِس بٲنٛگۍ سُنٛد گوٚو نہٕ، مُقتدیَس مُقتدی سُنٛد گوٚو نہٕ برداشت، بادشاہَس کَتہِ گژھِ؟ بادشاہ سُنٛد۔ تہٕ بادشاہَس گژھِ کَتہِ؟ گژھِ پَتہٕ أکِس تٔمِس یُس نہایتا اَکھ چھُ، 200 زٔنۍ ہٮ۪تھ پَنٕنۍ اولاد، یِمَن نہٕ، یُس نہٕ کانٛہہ فوج تہٕ لشکرا ہٮ۪تھ چھُ گوٚمُت کِہیٖنۍ لڑٲے کرنہٕ خٲطرٕ، معصوم ہٮ۪تھ چھُ گوٚمُت، گژھِ ہا نہٕ کینٛہہ۔ مسلم شریفُک چھُ حدیث مبارک۔ یہِ چھُ، بہٕ چھُس دپان، وۄنۍ چھُ گۄناہ گژھان، یہِ چھُ تھیوری۔ یُس مےٚ بہٕ چھُو تۄہہِ وَنان، یہِ چھُ تھیوری، پرٛیکٹِکل چھُ الگ۔ شےٚ حق چھِ خاص مُسلمانُک مُسلمان سُنٛد۔ حق مسلم علی مسلم ستة۔ مسلم شریف حدیث مبارک۔ خاص مُسلمانَس چھِ مُسلمان سٕنٛدۍ کٔژ حق؟ شےٚ۔ تِمو منٛز چھُ اکھ حق یہِ تہِ، ییٚلہِ یہِ دعوت کرِ، تیٚلہِ کیٛاہ چھُ کرٕنۍ؟ قبوٗل۔ کوف کیٛاہ کٔر امام حسینس؟ پتہٕ کوٚت ژٔلۍ؟ ہے، مےٚ وُنہِ اورٕ ترٛیش گٔنٛڈ، اَوَے ٹھٔہرِو نہٕ بہٕ ژےٚ۔ بے ایمان۔ میانیو دوستو بزرگو، سۄے دعوت تہِ گوٚو۔ تہٕ بہرحال، لہذا حضور صلی اللہ علیہ وسلم چھُ ٹاپ ٹُو باٹم، ہیٚرِ پٮ۪ٹھ بۄن تام، اول پٮ۪ٹھ انتہا تام۔ حدیث صحیح چھُ، حضور ٲسۍ تبلیغ فرماوان، پتہٕ دوٚپنکھ صحابو، پوچھو، قیامت تک بھی اگر کوئی بات پوچھو گے، وہ بھی پوچھو۔ لگاتار دِتُکھ صُبحن فجر نماز تام، عشاء نماز تام خطبہٕ۔ نمازے یوت کرکھ ادا، مگر خطبس کوٚرُکھ نہٕ وقف کینٛہہ۔ نمازے یوت ادا۔ دوٚپُکھ، ؤنِو، ییٚمِس یہِ وَنُن چھُ، قیامتس تام وَنہٕ بہٕ کیٛاہ۔ تہٕ سُہ کُس چیٖز روزِ پوشیدٕ؟ حضور صلی اللہ علیہ وسلمس نِش کُس تھوٚو خداوندِ کریٖمن کُس چیٖز تھوٚوُن پوشیدٕ؟ وۄنۍ چھِ پوشیدٕ یِتھ پٲٹھۍ، ییٚتہِ چھِ أسۍ معموٗلی رِشتہٕ کران، بیٚیِس کُنہِ جایہِ کران صحیح۔ بہٕ نے بٲیِس وَنان، ہُہ مےٚ کوٚر ہُتہِ رِشتہٕ صحیح، ییٚلہِ ژےٚ تھوٚوُتھ یہِ پوشیدٕ۔ یہِ گوٚو معموٗلی کَتھ، ییٚلہِ زَن پَتہٕ یہِ تہِ بوزن 10۔ ییٚلہِ ژےٚ تھوٚوُتھ یہِ پوشیدٕ، حضوٗرَس نِش چھُنہ پوشیدٕ کِہیٖنۍ؟ پوشیدٕ چھُنہ کِہیٖنۍ؟ حضوٗرَن ووٚنُے نا تیٚلہِ تیُتھ کانٛہہ رموٗزاتا، تِژھ کانٛہہ کَتھا۔ میانیو دوستو بزرگو، امی موٗجوٗب آو اَسہِ حُکُم۔ ہُمن آو قومِ بنی اسرائیل خطاب دِنہٕ اُمتس۔ کیٛاہ؟ قومِ بنی اسرائیل، یُس یعقوب علیہ السلام سٕنٛدِ دورٕ پٮ۪ٹھ شروٗعات گٔے۔ گۄڈٕ آو اسحاق علیہ السلام، تٔمِس پٮ۪ٹھ آو یعقوب علیہ السلام، پتہٕ آیہِ تٔمۍ سٕنٛدۍ بااولاد، درٛاے مُختٔلِف شاخ، یہِ بنیو قومِ بنی اسرائیل۔ یورٕ درٛاے بیٛاکھ شاخ اسماعیل ذبیح اللہ سُنٛد۔ أمۍ سٕنٛدِ بدنہِ پٮ۪ٹھ آو نہٕ ظٲہری طور کانٛہہ پیغمبرا کِہیٖنۍ تہِ۔ مگر یۄس ہُہ چھُ اُمت، یۄس ہُہ لائن چھِ پکان، اتھ پیوٚو ناو قومِ بنی اسرائیل۔ بنی، یُس یہِ بنی یہِ حظ یہِ اسرائیل چھُ، یہِ پیوٚو ناو یعقوب علیہ السلام سٕنٛدٮ۪ن اولادن۔ مگر یُس یہِ سلسلہٕ پکان چھُ، یتھ پیوٚو ناو بنی امی۔ کیٛاہ پیوٚس ناو؟ امی۔ امی لفظ پیوٚو یتھ اُمتس۔ کیٛاہ؟ امی۔ حضورس کیٛاہ دوٚپ خۄدایَن؟ کیٛاہ دوٚپنس؟ دوٚپنس، "وما كنت تتلو من قبله من كتاب ولا تخطه بيمينك۔" نہ پوٚرُتھ ژےٚ، نہ لیوٚکھُتھ ژےٚ امہِ برونٛٹھ۔ یتھ اُمتس پیوٚو یِہوٚے خطاب۔ شیخ العالم بغٲر کُنہِ یونیورسٹی گژھنہٕ بغٲر، بٔڑۍ بٔڑۍ عارف کُنہِ یونیورسٹی گژھنہٕ بغٲر چھِ تِم کلام ونان، یِم نہٕ أکِس ییٚتہِ کِس PhD کیٛاہ گوٚو، ییٚمۍ شہزاد تہِ آسہِ ڈگری کٔرمٕژ، تٔمِس تہِ چھِنہٕ نیرنٕے، نہ چھُ تٔمِس فِکرِ آسان۔ سُہ کیٛاہ چھُ آسان؟ یتھ قومس، یتھ اُمتس آو خطاب دِنہٕ کیٛاہ؟ اُمی۔ بنی اُمی، یِم چھِ اولاد کٔمۍ سٕنٛدۍ؟ اُمی سٕنٛدۍ۔ کٔمۍ سٕنٛدۍ؟ ہُہ کیٛاہ چھُ؟ قومِ بنی اسرائیل۔ یہِ چھُ اُمی۔ اَتہِ دیُت خطاب حضوٗرِ کائنات صلی اللہ علیہ وسلمس پروردگار عالمین پانَے، سورہ اعرافس منٛز۔ دوٚپُن، "الذين يتبعون الرسول النبي الأمي يجدونه مكتوبا عندهم في التوراة والإنجيل۔" دوٚپُن، کٔرِو اطاعت تٔمِس نبی سٕنٛز، کٔرِو اطاعت تٔمِس رسول سٕنٛز، یُس اُمی چھُ۔ کیٛاہ چھُ؟ کیٛاہ چھُ؟ اُمی۔ يجدونه مكتوبا عندهم في التوراة والإنجيل۔ ییٚمۍ سٕنٛز ذِکر برونٛٹھٕے چھِ آمٕژ کرنہٕ توراتس منٛز تہِ، انجیلس منٛز تہِ۔ تٔمۍ سٕے اُمی سٕنٛز کٔرۍزیو اتباع۔ اُم کیٛاہ گوٚو؟ ییٚتٮ۪ن چھُ ماسٹر جی تہِ، تُہۍ چھِو پٔرۍمٕتۍ لیکھمٕتۍ، موج۔ وۄنۍ دَپہِ کانٛہہ، یہِ کَتہِ گوٚو؟ وٕچھِو، سورہ شعراء چھُ، "ولتنذر أم القرى"، قریٰ چھُ وَنان زٔمیٖن، اُم چھُ وَنان ماجہِ۔ یَژھُن ژٕ کھوژناوو گۄڈٕ سۄ زٔمیٖن وٲلۍ، مکہٕ کہِ لُکھ، ام القریٰ وٲلۍ، یعنی زٔمیٖن ییٚتٮ۪ن اظہار گٔے۔ حضوٗرس چھُ خطاب۔ یہِ گژھِ خطابُک اعلان محشرس منٛز۔ ییٚلہِ خطاب یی آدم سفیلس وننہٕ، ابو الاجساد، جسمن ہُنٛد بب۔ کمن ہُنٛد؟ جسم کتہِ آیہِ؟ ییٚلہِ بۄن کُن آیہِ جسم، کانٛہہ نتہٕ کانٛہہ آو چُننہٕ آدم صفی اللہ، أمِس نِش درٛاے جسمٲنیت گٔے اظہار کٔمِس نِش؟ را مٹیٖریل گوٚو اظہار آدم صفی اللہس نِش۔ مگر یُس زن پروردگار عالمیٖنن پانہٕ گۄڈٕ پننہِ مشیت مطابق، سُہ چھُ وحدہ لا شریک خۄدا زانان، تٔمۍ کوٚر گۄڈٕ پٲدٕ۔ یتھ اشرف علی تھانوی صٲب چھُ لیکھان، غٲلباً چھُ سُہ صفحہ نمبر 18س پٮ۪ٹھ لیکھان پننِس تفسیٖرس اندر، اولاً ہسا کوٚر پروردگارن پٲدٕ گۄڈٕ نوٗرِ نبی۔ کیٛاہ کوٚرُن پٲدٕ؟ اَمے پتہٕ ہسا کٔرِن اَمہِ نوٗرِ نبی پتہٕ باقٕے ارواحِ پٲدٕ۔ وۄنۍ کَمہِ پٮ۪ٹھ آیہِ یِم روح؟ کَمہِ پٮ۪ٹھ آیہِ؟ اَسہِ چھُ وابستگی، یُس یہِ روح چھُ، یہِ چھُ خۄداے سُنٛد آسُن۔ یہِ چھُ خۄداے سُنٛد، اَسہِ چھُ جوڑ تٔمِس سۭتۍ۔ یہِ چھُ خۄداے سُنٛد آسُن۔ مگر پرٛٮ۪تھ کُنہِ چیٖزس چھُ خۄداے سٕنٛدِ، سُہ چھُ مسبب الاسباب۔ مگر تٔمۍ کوٚر اکھ طریٖقہٕ کار اکھ۔ دوٚپُن، آدم اوٚن مےٚ، وۄنۍ چھُو تۄہہِ خانٛدر اکھ أکِس سۭتۍ کرُن، تیٚلہِ یی بچہٕ وجوٗدس منٛز۔ مگر سُہ بچہٕ تہِ ییٚلہِ وجوٗدس منٛز، تیٚلہِ ماجہِ ہٕنٛدِس شِکمس منٛز، ییٚلہِ بہٕ تٔمِس تتھ وجوٗدس منٛز گۄڈٕ روح دٲخل کرٕ۔ اگر سُہ ڈیتھ تٔمِس ٲس گٔمٕژ برونٛٹھٕے 4 رٮ۪تھ 10 دۄہ، ہیٚکہِ سُہ تَمہِ پتہٕ دُنیاہَس یِتھ تہِ، مگر ڈیتھٕے آسٮ۪س گٔمٕژ۔ تیُتھ تہِ ہیٚکہِ بچہٕ یِتھ، قرآن ییٚمِچ یہِ ہسا وۄکھنے چھُ کران۔ مگر یُس یہِ آو یہِ جسمٲنی صوٗرتس منٛز، یہِ پیوٚو، پروردگارن کوٚر یہِ پٲدٕ گۄڈٕ آدم علیٰ نبینا علیہ الصلوۃ والسلام۔ مگر یُس اتھ منٛز جوہر دٲخل چھُ خۄداے کران، سُہ جوہر آو برونٛٹھٕے مقرر کرنہٕ۔ تٔمۍ جوہرن ووٚن تمے ساتہٕ درس سورہ اعرافس منٛز۔ ییٚلہِ اورٕ ووٚتھ رۄب، دوٚپُن، "ألست بربکم"، روحو، "ألست بربکم؟" اَتہِ دوٚپُس، "قالوا بلیٰ"، کَن چھِنہ ٲسمٕتۍ بوزان۔ کیٛاہ ٲسۍ بوزان؟ کٔمۍ سُنٛد؟ کیٛاہ؟ کٔمۍ سُنٛد کلام؟ سُہ اوس تَتہِ، ییٚتہِ چھُنہ یادٕے۔ سُے چھُ پیٖر، یہِ تھٲیزیو واریاہ۔ یُس وعدے الست زان دی۔ نتہٕ چھُ ییٚمِس نہٕ وعدے، پھٔتۍ تٲویٖز، وظیفہٕ وغیرہ، یِم چھِ، یہِ چھُ اَمیُک، یَتھ منٛز چھُ سُہ سپیر پارٹس ریزرو تھاوُن۔ ییٚمِس نہٕ وعدے الست زان آسہِ، سُہ ہیٚکہِ نہٕ رہبری کٔرِتھ۔ تۄہہِ آو سمجھ؟ لہذا اگر أسۍ خۄدایَن تَتہِ ووٚن، "ألست بربکم"، اَسہِ ووٚن ساروی قالوا، اَسہِ ٲس نہٕ تَتہِ تہِ پَتہٕے اَسہِ کیٛاہ چھُ وَنُن۔ یہِ بلا لفظ چھُ، اَتھ اوس شیخ العالمَن توٚر اَتھ پٮ۪ٹھ فِکرِ۔ اَوَے ہسا آو بسم اللہ شرح کران حضرت علی مرتضیٰ وَنان، دَپان، بسم اللہ، اعوذ باللہ سۭتۍ کیٛازِ گوٚو نہٕ شروٗع، یہِ کیٛازِ گوٚو بے لفظہٕ سۭتی؟ دَپان، یہِ ہسا چھُ بے، یہِ سورُے مارل چھُ قرآن، سُہ ہسا تَمیُک مارل ہسا چھُ الحمد شریف۔ یہِ سورُے مارل قرآن شریفُک چھُ الحمد شریف، تَمیُک مارل چھُ سورُے بسم اللہ الرحمن الرحیم۔ یہِ سورُے بسم اللہ الرحمن الرحیم چھُپِتھ چھُ قرآن، سُہ چھُ چھُپِتھ بسم اللہ کِس بےہس منٛز۔ یہِ سورُے قرآن چھُپِتھ چھُ بسم اللہ کِس بےہس منٛز، سُہ چھُ چھُپِتھ بسم اللہ کِس اَتھ بے کِس نۄقطس منٛز۔ کتھ منٛز؟ نۄقطہٕ نے اوس آو کتے، پۄختہٕ سپدتھ اشکہٕ وتے۔ نقطۂ توحید بیان میں تو آ سکتا ہے، تیرے دماغ میں بت خانہ ہے تو کیا کہے؟ شوقِ رمز لا الہ الا اللہ میں پوشیدہ، طریقۂ شیخ فقہا نہ ہو تو کیا کہے؟ ییٚمۍ ووٚن کٲشِر پٲٹھۍ، دوٚپُن، نۄقطہٕ نے اوس آو کتے؟ دوٚپُن، پۄختہٕ سپدتھ اشکہٕ وتے۔ ژٕ کر گۄڈٕ عشق پٲدٕ پانس منٛز، یُس مےٚ تۄہہِ اولن ووٚنوٕ۔ مولانا روم کیٛاہ چھُ وَنان؟ دَپان، اگر نہٕ ژےٚ یہِ سۄ بانگ پٲدٕ گٔیی، سُہ آتش پٲدٕ پانس منٛز گوٚوُے، تیٚلہِ چون آسُن تہٕ ناسُن چھُ ہِشی کتھا۔ یہِ عشق ییٚلہِ ژےٚ پٲدٕ گژھی، علامہ اقبالن توٚر بدل فِکر، دوٚپُن، نقطۂ توحید، خۄداے سُنٛد یہِ نۄقطہٕ اکھ، لا، مثال، لا، خۄداے سُنٛد توحید چھُ بسم اللہ بے تہِ پھیوٚر یُس اتھ تلہٕ کنہِ چھُ۔ یہِ کوٚرُن اوے تور وۄنۍ أسۍ کٲشِر پٲٹھۍ شیخ العالم فِکرِ۔ دوٚپُن، الف اول کُن چھُ خۄدا، اولہٕ پٮ۪ٹھ ٲخر زوال نہٕ تس۔ بے گوٚو محمد رسول اللہ، قیامس دۄہ شفاعت کرِ اُمتس۔ تہِ گوٚو توکل دۄن منٛز کرنُے، روزِ سُے تمہِ طور فان۔ بے گوٚو محمد رسول اللہ۔ وۄنۍ میٖم گوٚو محمد رسول اللہ نہٕ کینٛہہ، ادٕ کیٛاہ؟ بے گوٚو۔ یہِ توٚر علی المرتضیٰ ہن فِکرِ۔ مجلس شریف خٲطرٕ چھُ اللہ کرِ دیٖنس، ایٖمانس، یٲری یاوری رزقس۔ تی تورُن فِکرِ، یہِ ووٚن علی المرتضیٰ ہن۔ دوٚپُن، یہِ پھیوٚر چھُنہ بے ہُک پھیوٚر، یہِ ووٚنوٕ تۄہہِ مےٚ یَوٕ تہِ، اگر تۄہہِ یاد آسہِ۔ مےٚ دوٚپُن، نوح علیہ السلام سٕنٛدِ ناوِ کۭتیٛاہ گٔے سوار؟ نرمہ کۭتیٛاہ؟ 72 گٔے سوار۔ مٲدانِ کربلاہَس منٛز کٔژ گٔے؟ 72۔ مےٚ دوٚپوٕ تۄہہِ، حضوٗرو فرموو، "اہل بیتی کمثل سفینۃ نوح"۔ میٲنۍ اہل بیت چھِ بمثالِ نوح سٕنٛز، مرحبا، نوح سٕنٛز ناو۔ پتہٕ کوٚر مےٚ تۄہہِ، اگر یاد آسہِ، مےٚ دوٚپوٕ، ناو حض چھِ ونان پانس، تۄہہِ پانس پنٕنۍ پنٕنۍ ناو، مےٚ پنٕنۍ ناو۔ یتھ اقبال صٲبن توٚر پانے اسہِ فکرِ عارفانہٕ طور۔ دوٚپُن کیٛاہ؟ دوٚپُن، "نہیں اقبال ناامید اپنی کشتی ویراں سے، ذرا نم ہو تو یہ مٹی بہت زرخیز ہے ساقی۔" دوٚپُن، "نہیں ناامید اپنی کشتی ویراں سے"، یۄس مےٚ یہِ آولنِس منٛز ناو چھِ، تتھ دیُتُن تشبیہ کشتی۔ کتھ سا دیُتُن؟ مرحبا، کتھ؟ پانس۔ ژٕ چھُکھ کران ہُہ نٔوۍ سُنٛد ناو یاد؟ ژےٚ منٛز چھُ پانہٕ یہِ حض یہِ امام عالی مقام۔ ژےٚ منٛز چھُ یزید پنُن۔ چمن چھُ کربلا پنُن۔ ہُہ گوٚو ہسٹری، ہُہ گٔے اکھ تواریخی پس منظرا، مگر سُہ چھُ چون عملی طور پانس منٛز۔ ییٚلہِ نہٕ اَسہِ تَگہِ پنُن شیطان، پنُن نفس کنٹرول کرُن، أسۍ چھِنہ أمۍ سٕے یزیدس تیٚلہِ فالوور۔ اگر نہٕ اَسہِ رٕژرَس تہٕ خرٲبی ژٲر تَگہِ، اگر نہٕ أسۍ اصلس سپورٹ کرو، دعوت دِتھ تہِ پتہٕ کرو غلطسٕے سپورٹ، أسۍ چھِنہ یزید سٕنٛدی فالوور۔ اگر أسۍ اقتدار سٹینڈ پننہِ خٲطرٕ کرنہٕ خٲطرٕ بیٚیہِ سُنٛد قتل تہِ کوٚر، أسۍ چھِنہ یزید سٕے سۭتۍ۔ أسۍ کس سۭتۍ چھِ؟ ہاں؟ وۄنۍ یُس بہٕ چھُس مولوی یا باقٕے، وۄنۍ تھٲیزیو یاد، کم کینٛہہ منٹ روٗدۍ، ییٚتھۍ اندر اندر کرو کوٗشش۔ اللہ، سورہ عنکبوتس منٛز ووٚن رۄبِ کائناتن، دوٚپُن، الف لام میم۔ أحسب الناس أن يتركوا أن يقولوا آمنا وهم لا يفتنون۔ کینٛہہ لُکھ چھِ وَنان، اَسہِ اوٚن ایٖمان، یِمَن چھا شک یُتُے وَنُن کہِ مےٚ اوٚن ایٖمان تہٕ باقٕے چھُنہٕ یِمَن پَرواے پَتہٕ کینٛہہ۔ نہ، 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 ولقد فتنا الذين من قبلهم فليعلمن۔ یِم یِن باضٲبطہٕ پٲٹھۍ تِتھ پٲٹھۍ آزماونہٕ، یِتھ پٲٹھۍ پٔتِم لُکھ آزماونہٕ آے۔ حضرت زکریا علیہ السلامس آیہِ لِتر چلناونہٕ اتھ کُلِس تہِ آزماونہٕ۔ حضرت ایوب علیہ السلام آو 12 پٮ۪ٹھ 18 ؤرین بٮ۪مٲرۍ ترٛاونہٕ۔ حضرت یونس علیہ السلام آو گاڈِ ہٕنٛدِس شکمس منٛز ترٛاونہٕ۔ کم کم امتحانات گٔے؟ ابراہیم خلیل اللہ آو نارس ترٛاونہٕ۔ کم کم امتحانات گٔے پیغمبرن؟ رۄب دپان، تۄہہِ ما چھُو شک یتھ اُمتس؟ یہِ چھُنہٕ ہُمن۔ تۄہہِ ما چھُو شک ظٲہرس؟ تُہۍ دٔپِو، أسۍ گٔے گُرِکۍ ایمان وٲلۍ تہٕ بس، اَمے سۭتۍ ووت نکھٕ۔ نہ۔ ولقد فتنا الذين من قبل، بلکہ آزماوہو بہٕ تِتھ پٲٹھۍ تۄہہِ، یِتھ پٲٹھۍ تِم آزمٲوۍ۔ کیٛاہ سا؟ یۄس سا میٖٹھ لگی، تتھ گوٚو اصل۔ آ، یۄس سا ٹیٚٹھ لگی، تتھ گوٚو تھۄکہٕ لاینہِ۔ یہِ نہ چلی یارا، یہِ نہ چھُنہٕ دیٖنُک۔ ییٚتہِ حظ چھُ امہِ دیٖنہٕ خٲطرٕ حظ زانہِ سُے، ییٚمِس دیٖنہٕ خٲطرٕ پیوٚو بے عزتی تہِ کھیٚنۍ، ذلالت تہِ کھیٚنۍ، لیٚکہٕ تہِ کھیٚنۍ، تھۄکہٕ تہِ کھیٚنۍ۔ تٔمِس 18,000 عالمن ہٕنٛدِس سردارس، ییٚمۍ تمہِ ساتہٕ، بہٕ چھُس دپان، مولویو پننِس پانس ہٮ۪تھ، ہو، تُہۍ ؤنۍتو، تُہۍ کم ٹھیکہٕ در بنیوٕ کُنِکۍ؟ طائفہٕ کِس مٲدانس منٛز گوٚو حضور صلی اللہ علیہ وسلم کیٛاہ دِنہِ؟ دعوت اسلام۔ کیٛازِ تتھ علاقس منٛز ٲسۍ زیادٕ پہن کھڑٕ پٲنٛچ۔ حضورو دوٚپ، بہتر چھُ گۄڈٕ سمجھاوٕنۍ کم؟ کھڑٕ پٲنٛچ۔ ییٚلہِ کھڑٕ پٲنٛچ سمجھِ، أمِس چھِ پٔتۍ کِنۍ پتہٕ پتہٕ صٲب ہتھ مر۔ تِم ونن پانے، یِتھ پٲٹھۍ ییٚتہِ ریٖچن شاہن بادشاہن ایمان اوٚن، تٔمِس پٔتۍ کِنۍ یُس بادشاہیتس باقٕے فالوور ٲسۍ، تِمو تہِ اوٚن ایمان۔ امہِ سۭتۍ چھُ امپیکٹ اکھ پٮ۪وان۔ ییٚلہِ توٚت گوٚو، تتہِ کوٚرُکھ زخمی، تتہِ درٛۄڈنٲیس ہوٗنۍ۔ اللہ ییٚلہِ یٔڈِ ہُنٛد نزدیٖک ووت، رۄبن سوٗز حُکُم، فرشتہٕ سوٗزِکھ۔ کیٛاہ ووٚنہس؟ ژٕ وَن، أسۍ کرہون یہِ بستی۔ حضوٗرن کیٛاہ فرمووُس؟ حضوٗرن کیٛاہ ووٚن؟ حضوٗرو ووٚن، مےٚ مولوی کٹیرس ٲخر زمان سٕنٛدۍ پٲٹھۍ، شیعہ چھُنہٕ مُسلمانٕے، سُنی چھُنہٕ مُسلمانٕے، دیوبند چھُنہٕ مُسلمانٕے، بریلوی چھُنہٕ مُسلمانٕے، جمٲعت چھُنہٕ مُسلمانٕے، اہل حدیث چھُنہٕ مُسلمانٕے، تہٕ یہِ سارے جمٲژ ییٚلہِ اکھ أکِس أسۍ وَنان چھِ، تٔمۍ ووٚن اَتہِ تی، اَدٕ کیٛاہ ووٚنُن؟ کنہِ لایَن والٮ۪ن۔ بلکہِ غزوہ احد کھۄتہٕ تہِ سخت ووٚنُن، ووتُن تکلیف طائفہٕ کِس مٲدانس منٛز۔ ووٚننکھ کیٛاہ؟ واپس کیٛاہ ووٚننکھ کنہِ لایَن والٮ۪ن؟ دوٚپُن، اللہم اغفر لی لقومی، خداے یتھ قومس کر تہٕ، یِم چھِنہٕ لا یعلمون، یِم چھِنہٕ مےٚ زانان۔ کیٛاہ کرتا؟ اگر امام عالی مقام سُنٛد یہِ مقصد آسہِ ہا دشمنی بدلہٕ ہٮ۪نُک، یہِ چھُ سُہ قوم، یہِ چھُ تِم اولاد۔ کم اولاد؟ یِمو زن یہِ حظ یہِ فی الضراء والضراء والکاظمین الغیظ والعافین عن الناس ان اللہ یحب المقسطین۔ یہِ چھُ سُہ اولاد۔ حضرت حنف رضی اللہ تعالیٰ یُس بیٚیِس ماجہِ ہُنٛد بوے اوس امام زین العابدینن، تٔمۍ تہِ مون نہٕ پتہٕ یِم قٲتل قتل۔ یہِ چھُ سُہ اُمت، یِم چھِ تِم اولاد یِم نہٕ قتلُک چھِنہٕ دِوان بیٚیِس قٲتلس، ییٚمۍ قتل چھُ کوٚرمُت تہِ تٔمِس تہِ اجازت۔ ادٕ کیٛاہ دٔلیٖل گٔے وۄنۍ اَسہِ؟ یزیدن پلیدن، یِتھے پٲٹھۍ ٲسۍ گۄناہ گارو نابکارو تہِ ٲسۍ تہِ پوٚر قرآن، تِم تہِ ٲسۍ حافظِ قرآن، ہورٕ تہِ یورٕ تہِ، مگر یہِ توٚرُکھ نہٕ فِکرِ کینٛہہ۔ قرآن ٲسِتھ پوٚز کیٛاہ گوٚو، اَپُز کیٛاہ گوٚو، کُکُن چھُ حق، کُکُن چھُ بٲطِل، کیٛاہ چھُ جٲیِز، کیٛاہ چھُ ناجٲیِز، تہٕ کُکُن چھُ اَسہِ گژھُن کِنہٕ کینٛہہ۔ سورہ زخرفس منٛز رۄبِ کائنات فرماوان، دپان، "ومن یعش عن ذکر الرحمن نقیض له شیطانا فهو له قرین وانهم لیصدونهم عن السبیل ویحسبون انهم مہتدون حتی اذا جاءنا قال یا لیت بینی وبینک بعد المشرکین فبئس القرین۔" قرآن دپان، کینٛژھا بہٕ یِم قرآن پران پران بناوان اعمیٰ۔ قرآن پران پران چھُس بہٕ أڑۍ بناوان کیٛاہ؟ بنیو نا یزید تہِ، بنے نا یزید سٕنٛدۍ لُکھ تہِ۔ قرآن پٔرِتھ کیٛاہ بنے؟ اعمیٰ۔ پتہٕ کیٛاہ چھُ ونان قرآن؟ دپان، "وانهم لیصدون عن السبیل۔" یِم چھِ آسان خیال کران، أسۍ چھِ رٕژِ وتہِ پٮ۪ٹھ۔ کم؟ کم سا اخلاق۔ قرآن پرن وٲلۍ کیٛاہ چھِ آسان؟ مولوی میٲنۍ ٲخر زمانہٕ فتنہٕ گار ٲسۍ۔ بہٕ ہٮ۪تھ، بہٕ بلاے ہٮ۪تھ سۭتۍ۔ یِم کیٛاہ چھِ آسان تصور کران؟ أسۍ چھِ صحیح وتہِ پٮ۪ٹھ۔ مگر دپان، نا، ویحسبون انهم مہتدون، بلکہِ چھِ یِم آسان گمراہ قرآن پٔرۍ پٔرۍ۔ کیٛاہ چھِ آسان؟ گمراہ۔ کیٛازِ؟ دپان، یِمن پٮ۪ٹھ چھُ آسان خۄدایَن شیطان مسلط کوٚرمُت، یُس یِمن رٕژِ وتہِ نِش چھُ رُکاوان۔ تی توٚر شیخ کاملن فِکرِ، دوٚپُن، یِمن پالن نتہٕ علمہ پرن، پیٚیہِ نکھٕ پٔے لالن تہٕ گاش کیُتھ آسی۔ یِم پالن نتہٕ علمہ پرن، پیٚیہِ نکھٕ پٔے لالن تہٕ گاش کیُتھ آسی۔ دوٚپُن، حسد تہٕ نفاق پُر کتھا برن، پیشوا تِہُنٛدُے شیطان آسی۔ وۄنۍ کوٚر نا اَمے آیتُک ترجمہٕ کِنہٕ بدل کُنہِ؟ سۭتۍ کیٛاہ وَنان؟ دوٚپُن، چھُ پازاس آپران کۄکر تچھان، چھُ مُڑن برتل پھیران ترقی۔ کامہِ کرٕ والٮ۪ن نہٕ کِہیٖنۍ۔ مُڑٕ مولوی گژھان تیوٗت، وِوارسن چھُ تِمن گرے واتان۔ تۄہہِ توٚرا فِکرِ؟ دوٚپُن، چھِ پازاس آپران کۄکر تچھان۔ وۄنۍ چھِ گٔمٕتۍ أڑۍ تہِ کٔلۍ اللہ تعالیٰ۔ یِم ہسا زانن وٲلۍ، تِم تہِ دَپان، وۄنۍ وَنو أسۍ کیٛاہ وَنو۔ چھُ پازس آپران، پازس آپران، پاز کس وَنان؟ پاز کس وَنان؟ ہاں؟ باز ییٚمِس وَنان۔ ییٚمِس ہسا ہُہ چھُس وَنان شاہیٖن۔ دَپان تٔمِس چھُ آپراوان، کانٛہہ کٲنٛسہِ وَنان، تُہۍ چھِو گاڈٕ آپراوان مےٚ۔ کیٛاہ چھُس آپراوان؟ پازس چھُ آپراوان کُس؟ کۄکُر۔ پاز کَتہِ؟ سُہ کپٲرۍ آسان؟ جزاک اللہ۔ کپٲرۍ؟ کۄکر؟ دَپان، یہِ چھُ أمِس آپراوان پننی ہن۔ وجوٗد چھُ روحس دَپان، ہتو، ژٕ بہٕ نہٕ ژےٚ ماتحت، ژےٚ چھُے مےٚ روزُن ماتحت۔ ژوٗر تہِ کرٕ بہٕ، ڈاکہٕ تہِ دِمہٕ بہٕ، اَپُز تہِ کرٕ بہٕ، تۄہمت تہِ کرٕ بہٕ، قتل غارت تہِ کری کرٕ بہٕ، ژےٚ چھُے ماتحت مےٚ روزُن روحس۔ روح بمثالِ پاز۔ کۄکر چھِ أمِس وَنان وجوٗد کیٛاہ؟ ژےٚ چھُے روزُن مےٚ ماتحت۔ دَپان چھِ مُڑن برتل پھیران ترقی۔ یہِ مُڑٕ بنوو أمۍ، أمے پٔڑیٖنٕے بنوو پانس ماتحت۔ کٔمۍ؟ مُڑن۔ ترقی چھِ أمِس گرٕ وۄنۍ۔ أمِس چھُ یُتھُے وَنُن، کالہٕ پی ڈی پی، تٔمِس تٔتھۍ سۭتۍ۔ ترقی واتہِ پانے۔ صُبحن نیشنل تہٕ ترقی تٔتھۍ منٛز۔ بیٚیہِ دۄہ چھُس وَنُن بی جے پی، ترقی تٔتھۍ منٛز۔ بیٚیہِ دۄہ چھُس وَنُن بہٕ گامہٕ کھڑپنچس ژےٚ سۭتۍ تہٕ تٔمۍ سٕے سۭتۍ۔ بیٚیہِ دۄہ چھُس وَنُن مولوی اشرفس ژےٚ سۭتۍ تہٕ ترقی چھِ أمِس غرض مُڑس۔ ژےٚ توٚرا فِکرِ؟ سُہ سوزنن کوزن ضیافت کھیاوان۔ ہے، ہے، ہے۔ تتھ بلاے چھِ ضیافت کھیاوان، یتھ بلاے دتُر اوس علاج، نجاست اوس علاج۔ تِمن کیٛاہ کھیاوان؟ سُہ کُس چھُ کھیاوان سُہ ضیافت؟ ژےٚ اوسُے دیُن کنس پنُن غذا، ژےٚ اوسُے دیُن نستہِ پنُن غذا، ژےٚ اوسُے أچھن دیُن پنُن غذا، ژےٚ اوسُے ٲسس دیُن کیٛاہ؟ پنُن غذا۔ یُس قرآنن پانے کوٚر اعلان، دوٚپُن، "وفي السماء رزقكم وما توعدون۔" دوٚپُن، اے انسان، چانہِ خٲطرٕ چھُ مےٚ رزق تھوٚومُت آسمانن منٛز بیٚیہِ تہِ، یہِ مےٚ ژےٚ سۭتۍ وعدٕ کوٚر، مگر أسۍ چھِ درٛٲمٕتۍ اُلٹہٕ۔ کیٛاہ سا؟ ہے، یتھ نے آبٕے پوت، کتھ سا کھاڑوٲرِس۔ اسہِ چھِ دۄہس راتس یِژٕے کٲم۔ أسۍ چھِ دپان پتہٕ، ہے، یتھ نے روٗدُے پٮ۪وان، زن چھُس بہٕ بیٚیِس کھالان گۄناہ بارِ۔ ہتو بہٕ کتہِ؟ مےٚ نے پانس کُنہِ گۄناہن ہُنٛد انبارے مےٚ وُچھ، دپان، ہے، یتھ نے پٮ۪وان روٗدُے، یتھ گٔے نا گۄناہ زیادٕ۔ کٔرۍ کٔمۍ؟ یِم کٔرۍ نا مولوی اشرفنٕے۔ اگر وۄنۍ ونہو تۄہہِ، لُکس 400 چھِو ییٚتٮ۪ن، ؤلِو ییٚتی ٹھٔہرِو وۄنۍ نمازِ استسقا پرو، خۄدایس کرو زارٕ پار، کۭتیاہ چھِو ٹھہران؟ تُہۍ کتھ ونان، أسۍ چھِ کینٛہہ تام۔ کیٛاہ؟ کیٛاہ چھُو؟ مےٚ تہِ ؤنِو، کیٛاہ چھُو تۄہہِ؟ تۄہہِ نَے چھُو لا الہ الا اللہ سبحانک انی کنت من الظالمین ترٛیٚیہِ لٹہِ پوران۔ چھُو کیٛاہ تۄہہِ؟ اگر بہٕ غلط چھُس، اکھ گژھِ کھڑا دپُن، ژٕ ہا چھُکھ غلط۔ نماز استسقا پرہاو وُنۍ، خۄدایس کرہاو دۄن رکٲژن منٛز زار، خۄدایا کیٛاہ ترٛاو تہٕ؟ مےٚ گوٚے ژیر، کتھو شیطٲنۍ لِکام نیٚبرٕ۔ بہرحال، أتھی کرو اختتام۔ رب کٔرِن یٲری تہٕ یاوری، رب کٔرِن یٲری تہٕ یاوری۔ وأخرجكم من الثمرات رزقا لكم۔ یہِ چھُ جسمٲنی غذا، یہِ چھُ یٔڈ غذا۔ کنن، أچھن یُس غذا چھُ، دٮ۪ماغس یُس غذا چھُ، سُہ چھُ آسمٲنی غذا، سُہ چھُنہٕ یہِ غذا کینٛہہ، سُہ چھُ حسین۔ کیٛاہ چھُ؟ سُہ چھُ حسین۔ یتھ حضوٗرن فرموو، دُنیاہس منٛز چھِ میٲنۍ زٕ پوش۔ کٔژ؟ اکھ کُس کُس؟ حسن۔ پوشن کیٛاہ یِوان؟ تیر۔ اَسہِ چھُنہٕ یِوان کینٛہہ۔ بویہِ پوٚت راتھ تاریخ کُنَن، بویہِ یوسف راتھ یاری کُنَن۔ ییٚمِس نہٕ بویہِ نبی آسہِ تہٕ سُہ کیُتھ بوے؟ سُہ ٲسۍ تَن مےٚ بشیر احمد ٹوکروٕے۔ یہِ گژھِ بویہِ نبی آسُن، بویہِ اہلِ بیت آسُن۔ مُشُک سیوٚد کانٛہہ ما وَنہِ ٹَرَتھ، کَرِ وۄنۍ بدل ہُپٲرۍ یَپٲرۍ، کَرِ وۄنۍ پَنُن گاٹہٕ جارَتھ۔ بوے، بوے، خوشبوٗ۔ اہلِ بیتَن چھُ باضٲبطہٕ پٲٹھۍ یِوان کیٛاہ؟ خوشبوٗ۔ بہٕ تہِ اہلِ بیت۔ مولوی کَٹٮ۪ر ییٚتہِ نہٕ مےٚ ٹھوکرو، مےٚ چھُنہٕ ٹھوکرو ذات تہِ وۄنۍ أتھی یِوان۔ کیٛاہ سا بہٕ گوس ییٚتہِ نقشبندی، سہروردی، سید، کُس تام، کینٛہہ تام، ٹھوکرو چھُ وۄنۍ ناوٕے أتھی۔ اللہ تعالیٰ کٔرِنۍ۔